یِہُنٛد شِکم چھُ حرام سۭتۍ بٔرِتھ۔ لہذا یِمن چھُنہٕ امام سٕنٛدِ وننُک اثر گژھِ نہٕ یِمن، مگر مےٚ چھُ اتمامِ حجت کرُن۔ لہذا حرامس چھُ اثر۔ حرام انسان، حرام غذا، حرام پونٛسہٕ، حرام مال ییٚلہِ گرس منٛز ژاو، اتھ گرس منٛز چھُ برکت نیران۔ لہذا کوٗشِش چھِ کرٕنۍ، کم پونٛسہٕ ٲسِن، برکت گوٚو کم ٲسِن، مگر تتھ منٛز، مثلاً، حضرت بہلول، ییٚمِس متعلق تۄہہِ بوٗزمُت تہِ آسیو، امام جعفر صادق علیہ السلام سُنٛد شاگرد اوس۔ دپان، اکہِ دۄہ تھووُکھ یہِ امہِ وقتٕکۍ أکۍ وزیرن، دوٚپنس، "ہے، ژٕ بیٚہہ سا بازرس بررسی کرنہِ، نٲظر بنکھ بازرٕ خٲطرٕ۔" یہِ گوٚو أکِس نِش، اتہِ وُچھُن یہِ جو تہٕ یہِ گندُم، یُس زن وُشکہٕ اوس، یہِ اوس أمۍ یہِ کٕنان، مگر یہِ اوس اتھ سۭتۍ سیٚکہِ پھٔلۍ پھٔلۍ تہِ ترٛاوان سۭتۍ۔ سیٚکہِ ترٛوڈا تہِ اوسُن تھوٚومُت، یہِ اوس اتھ رلاوان تہٕ دِوان اوس لُکن ملاوٹ۔ کوٗشِش کٔرِو پننہِ جایہِ یُس تہِ چیٖز دِیِو، تتھ کٔرِو حٮ۪س کہِ خۄداے سٕنٛز ناراضگی گٔژھ نہٕ گژھٕنۍ۔ دَپان ییٚلہِ أمۍ دیُت بہلول، دوٚپمَس، "ہے، کیٛاہ سا دٔلیٖل؟ یہِ کیٛاہ چھُ؟" دوٚپمَس، "یہِ ہسا چھُم سیٚکہِ اوٚڑ۔" دوٚپمَس، "یہِ کَتھ خٲطرٕ؟ ژٕ چھَکھ مِلاوٹھا کران؟" دوٚپمَس، "اچھا، زندگی کِژھ چھے؟" دوٚپمَس، "ہتہٕ حظ کَتہِ مُصیٖبت، پریشٲنی، شُرۍ تہِ دربٕدر، پانہٕ تہِ دربٕدر۔ صُبحٲے چھُس یہِ کٕنان ییٚتٮ۪تھ، شام تام یِوان اَتھَس منٛز، بٮ۪مارے یا تہٕ باقٕے بَلاے ہسا گٔے مےٚ اَگادِ۔" بہلول گوٚو بیٚیِس نِش، اَتہِ وُچھُن یہِ یِہوٚے گنٛدُم، یِہوٚے وُشکہٕ صاف کران اور صاف چیٖز ترٛاوان اَتھ ترٛکرِ منٛز، پَتہٕ دِوان صاف چیٖز لُکَن۔ دوٚپُس، "ژٕ کیٛاہ کران؟" دوٚپُس، "ہے، بہٕ چھُس دَپان، یَتھ منٛز گوٚژھ نہٕ کانٛہہ چیٖز غلط گژھُن، بہٕ چھُس یَژھان اگر بہٕ یہِ وُشکہٕ کِلوٗ کٕنہٕ، یہِ گژھِ صاف گژھُن۔" دوٚپمَس، "اچھا، زندگی کِژھ چھے؟" دوٚپمَس، "شُکُر خۄدایَس کُن، بَچہِ تہِ چھِم آباد، پانہٕ تہِ چھُس آباد، سکوٗنا چھُ۔" بہلوٗلَن ترٛٲو تَمہِ پَتہٕ نظارتھٕے، دوٚپُن، "نہ، لُکَن چھَنہٕ نظارت کَرنٕچ ضروٗرت۔ یُس مخلوٗط کَرِ حلال تہٕ حرام، أمۍ سٕنٛز زندگی چھِ وٲران۔ اور یُس حلال کھیٚیہِ، یہِ چھُ ہمیشہِ آسان خۄداے سُنٛد شُکُر گُزار۔" لہذا جوانن چھُ ساروی کھۄتہٕ بٔڑ، یہِ مہٕ زٲنِو اَسہِ کٲنٛسہِ پٲٹھۍ، أسۍ چھِ بٔڑۍ بار چالاک، کٲشُر چالاک چھُ خطرناک آسان۔ قرآن وَنان یا حدیثس منٛز چھُ مومن کیس، مومن چھُ چالاک، مگر کٲشُر چالاک نہٕ۔ ییٚتہِ کیٛاہ چھُ، اگر کٲنٛسہِ 500 پِلنایہِ، پتہٕ نیران یِکُن دَپان، "ہے، ٹوٗرِسٹس ہا تٲر مےٚ، یہِ اوس مےٚ 100 رۄپیَس، مےٚ کوٚر أمِس 500 اَتھِ۔" یہِ چھَنہٕ چالٲکی، یہِ چھِ بیوقوٗفی، کیٛازِ ژٕ چھُکھ حرام گرٕ ژانان۔ چاہے کٲفِر تہِ آسہِ، چاہے مسیح آسہِ، مُسلمان آسہِ، شیعہ آسہِ، ییٚمِس تہِ ژٕ دھوکہٕ دِکھ، یہِ پونٛسہٕ چھُ حرامُک پونٛسہٕ۔ اور اَمیُک اثر پیٚیہِ بَچَن۔ پَگاہ چھُ دَپان، "خۄدایا، مےٚ کُس تاوَنا پیوٚو یِمَن شُرٮ۪ن؟ ہے، ییٖژاہ رۄپیہِ، بہٕ چھُس صُبحٲے نیران، شامَس اَژان، مگر یہِ نیٚچوِس ییٖژاہ رۄپیہِ، أمِس چھُنہٕ یِوان اَتھِ۔ یہِ بَچہٕ گوٚو مےٚ پھیٖرِتھ۔" اثر چھُ حرامَس۔ دَپ نہٕ کُلَن، وٕنکیٚس وٕچھِو تُہۍ بٮ۪مارِ اکثر لُکھ مُبتلا، یہِ چھُنہٕ اَمِچ کہِ حرام چھُ، نعوذ باللہ، سٲری کھٮ۪وان، نہ، خۄدا رٔچھِن، نہ، کٲنٛسہِ چھُ آسان امتحان تہِ، مگر کانٛہہ چھُ اکثر گِرفتار آسان أتھۍ بَلایہِ منٛز۔ ییٚلہِ أکِس بِچارَس مُسافِرَس أکِس دھوکہٕ دیُتُکھ، 10 بجایہِ 100 روٚٹَس، یِم 90 رۄپیہِ لَگَن کَتھ؟ لہذا کوٗشِش چھِ کَرٕنۍ، لیصدوا گژھِ نہٕ گژھُن، بلکہِ عن سبیل اللہ، خۄداے سٕنٛزِ وَتہِ منٛز۔ تُہۍ وٕچھِو، اگر تُہۍ صُبحٕکۍ پٮ۪ٹھ شام تام، نفرا اکھ اوس، تٔمۍ تُلۍ ترٛےٚ قٲلیٖن، مٔزوٗر اوس، ترٛےٚ قٲلیٖن تُلِن، ترٛٲیِن أکِس گرِ۔ اَمہِ پَتہٕ ووٚتھُس اکھ، "ہے جِناب، یہِ میون قٲلیٖن تہِ تُل، بہٕ دِمے پونٛسہٕ۔" دوٚپمَس، "ہے، ہُتٮ۪تھ چھُے ہُہ مٔزوٗر، أمِس بِچارٕ سُنٛد صُبحٕکۍ پٮ۪ٹھ میلے أمِس کٲمہ، گژھ یہِ تُل یہِ قٲلیٖن، أمِس دِ یہِ پونٛسہٕ۔" أمِس چھُ برکت۔ أسۍ آسان اکھ أکِس برونٛہہ کُن گاڑِ لاگان، میٛانہِ گاڑِ گژھِ کھسٕنۍ ٹوٗرِسٹ، مے گژھِ نِنۍ برونٛہہ برونٛہہ۔ لہذا کوٗشِش کٔرِو، حلال رۄپَے چھُ تیٚلہِ، تیٚلہِ چھُ آرام۔ ہاں، کم چھُ، مگر برکت چھَس۔ اولاد ٲسِن کم، مگر برکت چھِ اولادس۔ یُس اولادِ صالح بنہِ، یہِ چھُ بابرکت مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ۔ یہِ چھُ آسہٕ أمِس پیٖڑی منٛز۔ مگر یُس بچہِ حرام رۄپیہِ سۭتۍ کھسہِ، یہِ بچہِ چھُنہٕ پتہٕ آسہٕ کینٛہہ، بلکہِ چھُ مُصیٖبت أمِس مٲلِس ماجہِ۔ لہذا کوٗشِش کرو، رۄپَے یُس زن مال چھُ، یہِ گژھِ گژھُن خۄداے سٕنٛزِ وَتہِ منٛز۔ بہرحال، یہِ کوٚر مےٚ عرض پٔرِو منٛز۔ ترٛیٚیِم فرماوان امام صادق علیہ الصلوۃ والسلام، مجتمع الناس، یُتھُے ہسا لُکھ چھِ کُنہِ جایہِ جمع گژھان، لا یذکرون اللہ ولا یذکرون، نہ چھِ کران خۄداے سُنٛد ذِکر، نہ چھِ کران سون اہلِ بیتن ہُنٛد ذِکر۔ تِم کیٛاہ کھٮ۪ن؟ یِم لُکھ کھٮ۪ن حسرت۔ مثلاً خانٛدر چھُ اصل، خانٛدر چھُ سنت اکھ۔ ہے وَلہٕ حظ، اَتھ منٛز پَرو مدحِ امیر المومنین علیہ الصلوۃ والسلام۔ یہِ بَنہِ مُبارکٕچ محفل۔ یعنی حسرت کھٮ۪ن نہٕ پگاہ۔ یا مثلاً زٕ جوان گٔے چکرس، حدِ عقل، اتھ چکرس منٛز حدِ عقل کٔرِن صلوات بر محمد و آل محمد پٔرِتھ۔ یہِ چھُ، أمۍ کھٮ۪ن نہٕ حسرت۔ مگر بیٖٹھ صُبحٕکۍ پٮ۪ٹھ شام تام کتھٕ کرٮ۪کھ دُنہِچہِ، ییٚلہِ پتہٕ درٛاے یہِ وقت۔